Bismillahirrahmanirrahim. Bismillahirrahmanirrahim. This is your English teacher Sadia Kuyum. Dear students, in this lecture I am going to talk about the last chapter from the prose section of your English text to lip series for class 10th, and the name of the chapter is The God of the Only World, written by Amitav Ghosh. Let us get started. About the author, Amitav Ghosh, born in 1956, is an Indian Bengali author known for work in English language. His famous works of fiction are Sea of Poppies, The Circle of Reason, The Shadow Linus, The Calcutta Chromosome, The Glass Palace, The Hungry Tide. ٹاٹھیو بَچو آز یُس بہٕ یہِ ڈِسکَس چھَس کَران یہِ چَپٹَر یہِ چھُ پرٛوز سٮ۪کشَنُک لاسٹِم چَپٹَر یہِ آسیو تۄہہِ پَتہٕے تہٕ اَمہِ کِس آتھر سٕنٛدِس بارَس منٛز وَنہٕ بہٕ گۄڈنٮ۪تھ تھوڑا اَمہِ کِس آتھرَس چھُ ناو أمیٖتاو گھوش یہِ کَر چھُ زامُت یہِ چھُ زامُت 1956 منٛز یُس زَنا اوس اِنڈیَن بٮ۪نٛگالی آتھر تہٕ یہِ اوس اِنڈیَن بٮ۪نٛگالی آتھر چھُ یہِ تہٕ یہِ کَمہِ سۭتۍ چھِنہٕ أسۍ پَرزٕناوان یہِ کیٛاہ اوس زیادٕ لیکھان أمۍ سٕنٛز فیمَس ؤرکٕس آف فِکشَن چھِ اِنٛگلِش لینٛگویج ہٕنٛز کینٛہہ چھِ مےٚ ییٚتٮ۪تھ مٮ۪نشَن کٔرمٕژ یِمو منٛز چھُ اَکھ سی آف پاپیٖز دِ سٔرکٕل آف ریٖزَن دَ شیڈو لاینٕز دِ کولکَٹا کرٛوموزوم دِ گلاس پیلس دِ ہٮ۪نٛگری ٹایڈ یِم چھِ کینٛژھا تِم أمۍ سٕنٛز کینٛہہ رایٹِنٛگ اِنٛگلِش لینٛگویج منٛز یِم أمۍ لیٚچھمٕژ چھِ. Dear students, The Shadow Linus won him the Sahitya Academic Award. یُس أمۍ سٕنٛز یہِ اَکھ چھِ أمۍ سٕنٛز رایٹِنٛگ اَکھ اَتھ منٛز اَتھ کیٛاہ چھِ ناو دِ شیڈو لاینٕز اَمہِ خٲطرٕ چھُ أمِس توٚرمُت ساہتیا اٮ۪کیڈمِک ایوارڈ. In 2007, he was awarded the Padma Shri by the Indian government. 2007 منٛز چھُ أمِس توٚرمُت پدما شری ایوارڈ کٔمۍ چھُنَس دیُتمُت اِنڈین گورمٮ۪نٛٹَن. 2007 منٛز توٚر أمِس ایوارڈ پدما شری ہِندُستانچہِ گورمٮ۪نٛٹ طرفہٕ. Now introduction of the chapter. A dying man and expatriate from Kashmir asks the author to write something about him after he is gone. تہٕ یہِ اوس مَرَن وول یُس زَنہٕ ییٚمہِ سٕنٛدِس بارَس منٛز یہِ رایٹَر چھِ لیکھان یہِ نفر کیٛاہ اوس یہِ اوس مَرَن وول یہِ اوس اَکھ ایٚکٕسپیکٹریٹ گوٚو اَکھ اِمیگرَنٹ یہِ اوس یہِ مطلب یہِ اوس کٔشیٖرِ منٛز اوس نہٕ کٔشیٖرِ ہُنٛد اوس اَصلی مگر کٔشیٖرِ منٛز اوس نہٕ یہِ روزان کینٛہہ یہِ کَتہِ اوس روزان یہِ چھُ اوسمُت کٔشیٖرِ نٮ۪بر روزان سُہ لَگہِ اَسہِ برونٛہہ کُن پَتہ کَتہِ اوس یہِ روزان. یہِ کیٛاہ چھِ وَنان أمِس آتھرَس یہِ چھُ أمِس فرٛٮ۪نٛڈ آسان یہِ چھِ أمِس وَنان باتوٗ مےٚ چھُ أمِس اَکہِ دۄہ وَنان بہٕ روزٕ نہٕ زیادَس کالَس زِندٕ کینٛہہ تہٕ مےٚ چھُ وۄنۍ مَرُن تہٕ ییٚلہِ بہٕ مَرٕ ییٚلہِ بہٕ یہِ دُنیا ترٛٲوِتھ گژھٕ تہٕ میٛٲنِس بارَس منٛز لیکھزِ کینٛہہ. The God of the Only World is a friend's tribute to a friend. تہٕ مطلب تُہٕنٛز یُس یہِ لیسَن چھِ یہِ چھُ اَکھ ٹرٛبیوٗٹ أکِس دوستہٕ سُنٛد ٹرٛبیوٗٹ بیٚکِس دوستَس مطلب ٹرٛبیوٗٹ گوٚو یَتھ منٛز أمۍ پنٛنِس دوستہٕ سٕنٛدِس بارَس منٛز کینٛہہ آسہِ لیوکھمُت أمۍ سٕنٛز تعٲریٖف آسہِ لیکھمٕتۍ أمۍ سٕنٛز میموریٖز آسَن لیکھمٕتۍ کینٛہہ آسہِ بیان أمۍ کوٚرمُت پنٛنِس دوستَس سٕنٛدِس بارَس منٛز. The author recollects all the memories of his beloved friend to fulfill his promise. یہِ چھُ اَتھ منٛز سورُے کینٛہہ یِمو چھُکھ آسان کوٚرمُت پنٛنہِ زِندگی دوران کیٛاہ چھُکھ آسان یِمو کوٚرمُت کٕم اَصٕل دۄہ چھِکھ آسان أمۍ گُزٲرمٕتۍ کٕم میموریٖز چھِ یِمَن سۭتۍ آسان یہِ چھِ کَران تِمَن ہُنٛد ساروِیَن ہُنٛد مٮ۪نشَن کَران چھِ تِمَن ہُنٛد ساروِیَن ہُنٛد رِکلیکٹ کَران چھِ تہِ سورُے یاد تہٕ پنٛنِس دوستہٕ سُنٛد یہِ وعدٕ فُلفِل کَرنہٕ خٲطرٕ مطلب أمۍ سُنٛد دوستہٕ سُنٛد وعدٕ چھِ یہِ أمِس دوستَس سۭتۍ وعدٕ چھِ آسان کوٚرمُت یہِ وعدٕ چھِ أمِس آسان کَرُن پوٗرٕ کیٛازِکہِ أمۍ کیٛاہ وعدٕ چھِ آسان دوستَس سۭتۍ کوٚرمُت کہِ دوستَن چھُنَس آسان ووٚنمُت ییٚلہِ بہٕ مَرٕ پَتہٕ لیکھزِ ژٕ میٛٲنِس بارَس منٛز کینٛہہ سُے وعدٕ چھِ أمِس پوٗرٕ آسان کَرُن سُے وعدٕ چھِ أمِس فُلفِل آسان کَرُن. This is a deeply emotional response to respect a friend's wish to write something about him after his death.
یِژ پٲرۍ یہِ مےٚ تۄہہِ وٕنیُک تام بیان کوٚرمو یہِ مےٚ تۄہہِ ووٚن اَمہِ تَل چھُ باسان یہِ چھُ اکھ ڈیٖپلی اِموشنَل ریسپانٕس ڈیٖپلی گوٚو مطلب یہِ چھُ اکھ واریاہ سوٚن اکھ جذبٲتی بدلہٕ کہِ پنٛنِس دوستَس ریسپیکٹ کَرنُک تٔمۍ سٕنٛز مطلب تٔمۍ سُنٛد سُہ وعدٕ انجام دِنُک تٔمۍ سُنٛد سُہ وعدٕ تھاونُک تہٕ پَتہٕ أمۍ سٕنٛدِس بارَس منٛز لیکھُن کہِ دوستہٕ سٕنٛدِس بارَس منٛز لیکھُن کہِ ییٚلہِ نہٕ دوس آسہِ زِندگی ییٚلہِ سُہ ایٚکٕسپایر آسہِ گوٚمُت اَمہِ تَل چھُو تۄہہِ فِکرِ تَران دِس اِز اَ ڈیٖپلی اِموشنَل ریسپانٕس ٹُو رِسپیکٹ فرٛٮ۪نٛڈٕس وِش تہٕ پنٛنِس دوستہٕ سٕنٛز خَوٲہِش پوٗرٕ کَرٕنۍ پنٛنِس دوستہٕ سٕنٛز خَوٲہِش پوٗرٕ کَرٕنۍ ٹُو رایٹ سَمتھِنٛگ اٮ۪باوُٹ یہِ چھُ واریاہ زیادٕ جُرت منٛد کٲم اَکھ یا واریاہ زیادٕ اِموشنَل جذبٲتی بدلہٕ اکھ ٹُو رایٹ سَمتھِنٛگ اٮ۪باوُٹ ہِم یا اٮ۪باوُٹ ہِز فرٛٮ۪نٛڈ آفٹر ہِز ڈٮ۪تھ یِژ پٲرۍ نہٕ أمۍ سُنٛد دوس چھُ آسان گوٚمُت یہِ دُنیا ترٛٲوِتھ پَتہٕ تٔمۍ سٕنٛدِس بارَس منٛز لیکھُن آغا شاہِد علی a prominent Kashmiri poet died at the age of 52 of brain tumor تِمو مطلب کُس چھِ أمِس آتھرَس تٕہٕنٛدِس دوس آسان آغا شاہِد علی أمِس کیٛاہ چھُ آسان ناو آغا شاہِد علی یہِ کَتیُک چھُ آسان یہِ چھُ اکھ ناموَر اکھ کشمیٖری شاعر آسان کٲشُر چھُ آسان کٔشیٖرِ ہُنٛد یہِ روزن وول چھُ آسان کران چھُ آسان شاعری مَران چھِ یِژ پٲرۍ أمۍ سٕنٛز ایج چھِ آسان 52 وُہُر چھُ آسان دود کیٛاہ چھُ آسان لٔج أمِس پَتہ تَوَے اوس أمِس پَتہ بہٕ چھُس مَرَن وول أمِس کیٛاہ چھُ آسان أمِس بِچٲرِس أمِس آغا شاہِدَس چھُ آسان برٛین ٹیوٗمَر شاہِد ہیڈ سیٹلٕڈ اِن دِ یوٗ ایس یہِ کَتہِ چھُ آسان سیٹٕل گوٚمُت کیٛازِکہِ مےٚ ووٚنمو تۄہہِ گۄڈنٮ۪تھٕے یہِ چھُ آسان این ایٚکٕسپیٹرٛیٹ یہِ چھُنہٕ کٔشیٖرِ ہُنٛد چھُ یہِ آسان مگر کٔشیٖرِ منٛز چھُنہٕ آسان روزان کینٛہہ تَمہِ مطلب یہِ کَتہِ چھُ سیٹٕل آسان گوٚمُت یہِ چھُ آسان سیٹٕل گوٚمُت وٕنکیٚنَس یوٗ ایسَس منٛز He knew that death would knock his door any time, but what a bold and courageous front he puts up with the tough times is really inspiring. کوتاہ چھُ یہِ جُرَتھ وول نفر آسان أمِس چھِ آسان پَتہ بہٕ چھُس مَرَن وول مطلب مےٚ نیرِ کُنہِ تہِ ساتہٕ زُو کُنہِ تہِ ساتہٕ مَرٕ بہٕ کُنہِ تہِ ساتہٕ دِ دستک موت میٛٲنِس دروازَس پٮ۪ٹھ مگر توتہِ چھِنہٕ یِمن ہٮ۪مَتھ آسان ہٲرمٕژ کہِ یہِ چھِ توتہِ آسان بہادُری سان کَران اَتھ یُس أمِس یہِ ٹَف ٹایم چھُ آسان اَتھ منٛز چھُ آسان یہِ کَران سٔروایو مطلب یہِ چھُ آسان کَنڈِشَن واریاہ ٹَف أمۍ سٕنٛز مگر اَمہِ سۭتۍ چھِ أسۍ ہیٚچھان کہِ یہِ چھُ واریاہ زیادٕ اِنسپایرِنٛگ اَمہِ سۭتۍ چھِ اَسہِ اَکھ اِنسپایریشَن میلان تہِ مطلب اگر أمِس دود اوس أمِس اوس کَران ٹَف ٹایم اوس واریاہ مگر ہِمَت ٲس نہٕ أمۍ ہٲرمٕژ کینٛہہ اَمہِ سۭتۍ چھِ اَتھ اِٹ اِز رِیَلی کایِنٛڈ آف اِنسپایریشَن فار اَس یہِ چھِ اَکھ قٕسمٕچ اَکھ اِنسپایریشَن اَسہِ میلان کہِ اگر اِنسان کوتاہ تہِ بٮ۪مار آسہِ اگر اِنسانَس پَتہ تہِ آسہِ مگر ہِمَت گژھِ نہٕ اِنسان میلٕنۍ ہِمَت گژھِ نہٕ اِنسان ہارُن ہِمَت گژھِ نہٕ اِنسان ہارُن کہِ یِہوٚے اِنسپایریشَن چھِ اَسہِ میلان The God of the Only World is actually the title of the famous poem written by Agha Shahid Ali in the collection of his poems. یُس یہِ گاٹ آف دِ اونلی وٲلڈ یہِ چھُ ایٚکچُؤلی اَکھ ٹایٹٕل گوٚو اَکھ ناو یُس اَسہِ پٮ۪ٹھ کِنۍ چھُ آسان یِتھ پٲٹھۍ تۄہہِ تٕہٕنٛز لیسنہِ چھُ ناو دِتھ پٮ۪ٹھ کِنۍ دِ گاٹ آف یہِ چھُ ایٚکچُؤلی اَکھ ٹایٹٕل کٔمۍ سُنٛد فیمَس پویمہِ ہُنٛد أمۍ سٕنٛز فیمَس پویمہِ ہُنٛد آغا سعید علی ہٕنٛز تہٕ اِن دِ کۄلیکشَن آف ہِز پویمٕز مطلب أمِس چھُ واریاہ پویمہٕ تَتھ منٛز تٔتھی تٔمۍ چھُ أمۍ ٹایٹٕل تھوٚمُت تٔمۍ کۄلیکشَن آف پویمَن چھُ أمۍ ٹایٹٕل تھوٚمُت دِ گاٹ آف دِ کیٛاہ چھُنَس تھوٚمُت ناو دِ گاٹ آف دِ اونلی وٲلڈ چھِ أمۍ تھوٚمُت تَتھ منٛز ناو اِن دِ کۄلیکشَن آف دِ پویمٕز رومٕز آر نٮ۪وَر فِنِشٕڈ تَتھ مطلب تَتھ چھُ أمۍ ٹایٹٕل تھوٚمُت رومٕز آر نٮ۪وَر فِنِشٕڈ اِن دِ پویم دِ پویٹ رِمٮ۪مبٲرٕس آل ہِز بِلاوُڈ وَنٕز ہوٗ ہیو ڈایڈ اینڈ جٔرنِیڈ اِن ٹُو دِ اَنَدَر وٲلڈ اَتھ منٛز کیٛاہ چھِ یہِ کَران اَتھ پویمہِ منٛز اَتھ منٛز چھِ یہِ یاد کَران تَمامَن تِمَن پنٛنٮ۪ن یارَن دوستَن نزدیٖکَن ہمدردَن یِم زَنہٕ گُزریٛامٕتۍ چھِ آسان یِم دُنیا چھِ آسان رۄخصت گٔمٕتۍ تہٕ بیٚکِس دُنیاہَس منٛز چھِ آسان جٔرنی کَران وٕنکیٚنَس یِم دُنیا چھِ رۄخصت آسان گٔمٕتۍ تہٕ بیٚکِس دُنیاہَس منٛز چھِ آسان تمہِ چھِ آسان یہِ ساروِیَن یاد کَران اَتھ پویمہِ منٛز یُس مےٚ وٕنکٮ۪نَس یَتھ مٮ۪نشَن کٔر رومٕز آر نٮ۪وَر فِنِشٕڈ Actually, the poem is written in response to the poet's knowledge of his approaching death
एक्चुअली क्या ये पोइम क्या लेचमस कि यह अम सुंद जवाब यह अम सुंद बदल ये सोचा अम सस जहनस मज ये अमिस नॉलेज कि तो मौत एक ना एक दिन आनी ही है इंसान वर्ल्ड टेम्पररी यह त्रावन यह दुनिया वत सुई अथी पे ईमान तह दुनिया रोजन वोल कह मैन इज़ मोटल ये जो इंसान है ये इसको एक ना एक दिन मरना ही है ये दुनिया छोड़ के जाना ही है अथी बारस मज ये पोइम ही फील्स दैट हिज beloved ones are calling him from the other god अत मज क्या फील करान कि अम सद नज़दीक यार दोस्त रिश्तेदार अम सद beloved ones अम अमिस बुलावा बेक तरफो पे ना गो यह दुनिया ब्या गो सह दुनिया ٲखरत सोन योर अस गसन फाइनली द डे ऑफ जजमेंट इज डियर फाइनली यह दुनिया त्रावन हर कह यह दुनिया त्रावन योर ये रोज न कहन हर कह वातन तथ पोइम हज लाइन अख कर बह यत कोट द लास्ट लाइन ऑफ द पोइम रीड शाहिद हश दिस इज मी जेम्स द लाउड वन ऑलवेज लीव्स यम जना यह वन अमिस पन दोस शाहिद हश यह बह जेम्स द लाउड वन ऑलवेज लीव्स यह जना लाउड वन हर कंस क्या मे फादर गुजरामुत सो मे लाउड वन सह गोमुत यम दुनिया रुखसत या सन लाउड वन तम गमत यम दुनिया रुखसत सारवें कह नत कह गोमुत यम दुनिया रुखसत हर कंस यह मे तुह पर्नोमुत होत मज दे बनारस मज गौतम बुद्धा तथ लेसने मज तो तमिस तथ मज निचोमुत तमो मतलब पे तमिस गौतम बुद्धा वन तथ मज अन मे तत आन मे तम मस्टर्ड शीड्स यम मतलब यम गरन न मौत आस वुचमुत कि मगर हर कुन गरन मौत तमो मतलब हर कह ये बह तुह एक्सप्लेन कर हर कह यह दुनिया त्रवित गन हर कह मरुन फाइनली यह वत सुई यह दुनिया त्राउन. With this, I conclude my today's lecture. Tomorrow, inshallah, we will meet again. Till then, stay home, stay safe, and stay blessed. Assalamu alaikum wa rahmatullahi wa barakatuh.